انشاءاللہ سانہِ خٲطرٕ بہتر، کیازِ اللہ تعالیٰ چھُ ہر ظُلمہٕ پتہٕ چھُ، ہر رٲژ پتہٕ چھُ آفتاب ضروٗر پھۄلان۔ یہِ چھا صحیح؟ اور انشاءاللہ تُہۍ روٗزِو مضبوٗط۔ سٲنۍ قٲیِد راہُل گاندھیَن چھُ وعدٕ کوٚرمُت تۄہہِ ماجہِ بیٚنٮ۪ن سۭتۍ، 4 جوٗن یُتھُے انشاءاللہ سرکار بنہِ، 4 جُلاے وٕچھِو تُہۍ، ہر تٔمِس ماجہِ ہِنٛدِ بیٚنہِ ہِنٛدِس اکاونٹس منٛز آسن 8500 رۄپیہِ۔ وۄنۍ ؤنِو تُہۍ، اَتھ کیٛاہ وجہ؟ اَمیُک وجہ چھُ، سٲنۍ موجوٗدٕ سرکارن دیُت صرف ہندوستانس منٛز، سٲنِس عظیٖم مُلکس منٛز صرف 22 نفرن فٲیدٕ۔ کۭتیاہن؟ اور انڈین نیشنل کانگریس دِیہِ تقریباً نصفہٕ آبٲدی منٛز سٲنِس مُلکس منٛز روزن واجہِ سانہِ ماجہِ بیٚنٮ۪ن انشاءاللہ 4 جُلاے پٮ۪ٹھ کرِ یہِ 8500 رۄپیہِ شروٗع۔ تَمیُک فٲیدٕ کیٛاہ چھُ؟